يا أيها الذين آمنوا إيماناً والو غبر مالو كوڑ مالو خوزيو پر وردن آرس وقولو قولاً سديدا صافت شد کلام بنجو کرن وال پوز کلام بنجو پان ون ونن وال يد بنياد اس پر پان ونچو سمخان يد بنياد اس پر پان ونچو رشت کارن یہ کرزو پزکن بنيادن پر یہ کرزو حقن بنيادن پر یہ دیزو نا آخي کس دونك آخي کس پر بنجو ن دغا کرن وال آخي کس بن زون دوک جنوال ين ونيو لڑک چھم دین دار تي آسن دین دار ين ونيو کوڑ چھم دین دار تي آسن دین دار بو سرنگر ایک اس دکانس پڑ یاو بیر تنگو تقریبا نسان وری ہو تنگا اچھو میں نفر آخ سمکن دپن محاضا اتر لڑکس لڑکش زیانن وال دولت اصل واریا ٹھیک کماو تن میں آو رشتے شکور سلفی فارے إيش سالفة فارق كود يهوي أيمة أيمة غارا لڑکس متعلق دبن تمو دبن سال لڑکسون دبن بچس يعني مشو نيچو هي دبن مدبوك لڑکاس أصل زيانن كارن مگر نيوا شونا پڑھا نيه كولو كابلن سديه دغو هي دبن تمو چوٹ رشت تمو دبن نيه سچ سالفة فارق كود ها يشو نماز پڑھن لڑک اسنا چھ چون زيانن قبول اسچ ساتو يريش تكاد يشون نماز بارن دون ما دوبك بوز يشون نماز سوتشو سبحان واتن أربعة بيج نندري سوتشو ناين بيج واتن سبحان نندري أعرف من كقول شو سودوني مگر بسوا وازية بيان يغو كولو كاولن سدي أما يي پرهزگار كوس پرهزگار كوس غو كشيرين دو پرهزگار غو آگي الهج بيجي وشين تريش بيج موجكر مكليغو تاكوا يهاي كي پرهزگار پرهزگار يهاي يهاي بدماز بان كاتماز يال يتل كوروك تكون ساتن تشكيش كوروك اج بني آدس بردو كون آج يشي پرهزگارن سون يسون چي مكرزو ماف اگر تك مشکل گشنا ده پان ده پان يشو پرهزگارن سون يمچن خيامن بڑماز پچه انسان اس پانجي شه تصور غسم پرهزگارن جماع تھا آس اندر کن بيهد تم نیما آس تي تم ما آسن خيامن اتل نظر چي دیمون يشو آسن اللہ تعالی باجي شو سود خار تي آسن يشو آسن سود خار رشوت خور يهوي جماع تا چاسن پرهزگار ایشن پریہزگارن جماعت کائنات اندر چھ پریہزگارن امام محمد رسول اللہ صلی اللہ علیہ وسلم کا چھ انکار اما بعد یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال النبي صلى الله عليه وسلم إذا تزوج العبد فقد استكمل نصف الدين فليتق الله في نصف الباقي أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي عمري
واهلل عقدة من لساني يفقه قولي. رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم آتك رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا لا تسلط علينا من لا يرحمنا. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. يا شافي الأمراض اشفع مرازنا. يا هلال المشكلات هل لكل مشكلاتنا. اللهم اشفنا واشف مراد الحاضرين. اللهم اشفنا واشف مراد الغائبين. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم أصلِ شباب المسلمين. اللهم أصلِ نساء المسلمين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رات کی توت ناس تہجد پرنگ ناس. رات کی توت ناس تہجد پرنگ ناس. منگ منگ کرناس قربان لگا منگ منگ کرناس قربان لگاس. حجر سڈوناس نالان شیرناس. حجر سڈوناس نالان شیرناس. گر کام کرناس قربان لگاس. گر کام کرناس قربان لگاس. والشمس رویس واللیل مویس.
والشمس رايس والليل مويس بك نسيناس قربان لغاس بك نسيناس قربان لغاس مكس مديناس تت روز پاکاس مكس مديناس تت روز پاکاس طرف طرفاس قربان لغاس طرفاس طرفاس قربان لغاس ابتدا سندر سری تعریف تمہیدات بزرگی برتری خالق کائنات اس حق لا تعداد درود و سلام انگنت درود و رحمت کائنات کی سرہبر اعظم مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت اللہ تعالی سن فضل و کرم شامل حال ست مسلمان اللہ تعالی سن زغار سندر جمع اکس عظیم مجلس اندر اچس عظیم مجلس ات متعلق بیان او کرم ان نکاح من سنتی یشو نسبت کائنات کس امام صلی اللہ علیہ وسلم اس نکاح اس سنت مبارک محمد رسول اللہ صلی اللہ علیہ وسلم دنیا سندرش وار یا مذاہب پرتکون مذاہب شو پنن پنن طریقی کار پنن پنن طریقی کار تم پنن افعال پنن رسومات پنن خاندر خندر پنن طریق کار مگر یو ست بچو ونکن مسجد اندر یا گرس اندر نکاح پارن مولوی صوب آنن امپتن آیات چور پارن ات وضاحت کرن ایجاب قبول کرن یہ طریق شو کائنات اس امام صلی اللہ علیہ وسلم تو اچھا فکر ترن کا یہ چھ ایس ام موجب کرن اچھو یہ دعویٰ اچھو مسلمان اچھو یہ دعویٰ اچھو مسلمان اچھو ایمان وال تم نے چھو رب دپن یا ایوہ الذین آمنو اتقوا اللہ میں خوز اچھو ایمان والن نکا یہ نکا چھو کومن ایمان والن اوہ چھو مولی سب ایمان ان اوہ چھو نکا پرنی ایمان ایجاب کو بول گا مگر امان یہ نظر دیوان اچھو بس ایتیوت مسلمان نظر گا خاندر سون چھو باسن ایتیوت یا چھو نکا یا چھو مسلمان اس خاندر نکا ویس الپت خاندر چھو اس وچن گرن نا گرن اچھو پت شیطان تی منچن تی چھو غور اساسن کے یہ پت کے میں شو آسن امیس نکا پرن ویلس امیس آیات پرن ویلس امیس حدیث پرن ویلس امیس ایجاب قبول کرن ویلس تی چھو ناسن تیمیس تی یس نارس چھو انجن گاتسور ساتھ چشن تیمیس تی آسن پت معاملہ چی ہویا سا ات کرو سوتی وید تی بیان ات حدیث ساندر نا بیس حدیث ساندر فمن رغب عن سنتی فلیس منی یو چلنوال بانیو یمیس نو میون طریقے مبارک توڑ گچو یس نو میون طریقے کار فالو کریو سو چون میون امتی سو زبانی منتن کوتا تے پنیس پانس وفادار اہل حدیث حنفی شافی مالکی یناو گچ مگر میسج چھسن برابر دی
خاندری بھی چھسن برابر دی خوشی بھی چھسن برابر دی غم بھی چھسن برابر دی ازل تو نظر ترویو اچھا برابر دی نن اچھن برابر دی اچھن برابر دی تلگسن سن خاندر آسن بالکل اپوزٹ طریق مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم نہ مولوی صاحب کچھ اپوزٹ تلسا نظر تراو چھ کنشے کس کو بہترین نکاح کس کو رکھ بایا کس کو رکھ بایا خیر النکاح ایسرہ معنہ بہترین نکاح سو نکاح یت نکاح کم خرچ بے سادگی تا چھ باسن یت چھ کم خرچ گس بوزن ول گئی الگی می ہئی تو ونن والا کا ونن ول ہئی تو می کا یمس خاندرس کم خرچ تو سادگی چھ نظر بوزن ول گئی پتہ گڑ گئی ونن ول کن شے گو ون نظر ہاں مان مان کرک نا خاندر ذمہ داری کیا اس وچھ حظ چت مے چھ دعوا اگر تو ٹائم لگ سیئر مگر ختم تھے جو گو چت مے کیا ذمہ داری اس چھ چت مے دعوا یسی اسلام چھ یمی کس فالوورز چھ یتس مانن ول چھ یتس لول بارن ول چھ اچ مسلمان سون چھ اعلان دنیا سندر یاسا چھ سو دین یس دین مکمل چھ یہ مکمل ضابطۂ حیات کمپلیٹ وے آف لائف یمس نا ایمان آن تیل مسلمان یہ سارے دعوت ٹھیک مت تک گو کمپلیٹ وے آف لائف ات زن پہ مرنس تام سوری ہائ زن پہ مرنس تام سوری سرس وضاحت کر مگر اکس جائے تان یہ کھو کور دپن نہ اتن تہ چل ہن یتن دپن اتن تہ چل ہن خوشی اتن تہ چل ہن کی غم اتن تہ چل ہن خاندر ات چلن مرد ات چلن تل کتن چل تل چھ مسجد مز یو دین تھوم اس چھ اہل حدیث اس چھ حنفی اس چھ شافی بس مسجد اندر مسجد نبر چھ نہ مسجد نبر چھ خوشی کتھ یمس خوش گژھ تہ تھپرانس باسان نبر کن پتہ یہ اہل حدیث حنفی باسان دکانس پہ باسان دکانس پہ باسان نچن باسان ملازمت من باسان کاربار من باسان باسان گھس تی اصلی مشید من ساری ہی مشید من یہ پرہائے مگر اس مشید من باسان ڈفرنس نبر کن باسان باسان گھس مارکیٹس من اہل حدیث باسان گھس مارکیٹس من حنفی باسان گھس خاندرس من اہل حدیث سن خاندر باسان گھس خاندرس اندر حنفی سن خاندر باسان یہ باسان کن بس ون بہترین نکاح کس یت کم خرچ یت سادگی آج یہ چیز تہ نظر گسان کاش مسلمانس معلوم آسن ات کچ ذمہ داری وچھو کیا چھ معاملہ یہ کمپلیٹ وے آف لائف دین اسلام لڑکس کیا اس کارن کت کر خاندر کت پڑ کر خاندر یہ سوری تہ چھ واضح کوڑ مالس تہ آو سوری بیان کرن کت کر خاندر کت پڑ کر خاندر سوری چھ واضح زان پرستا تمس زان پرستا سا مے چھ خاندر کوڑ بہ کر ہا کت پڑ کر اتھا سے تو اشتو یہ تم سات پرسد قران مجید احادیث رسول اللہ صلی اللہ علیہ وجہ ذمہ داری کیا اس لڑکس چھ ذمہ داری ترام چھ اسلام گوبر مالس کس کو ذمہ داری گوبر مالیل گوبر واتی خاندرس چھ چھ ذمہ داری اک ذمہ داری چھ چھ کر ذمہ مہر ادا چھ کر ذمہ مہر مہر کوتا کر ادا کوتا کر مہر ادا ث کر مہر ادا یوتنمو ہمسایو کور ام کھو تھ زلش علاوہ کیا پریشر محلس چھنا ترا اد مے پہ لون کڑن مے پی تم لون کڑ کڑ تو کڑ یہ مے گولڈن لون یہ حل حل مے چھنا گولڈن لون چھنا حل حل ژونٹ والن ایپل لون تہ حل حل چھنا مکان والس مکان لون حل حل گاڑی والس گاڑی لون حل حل اس پن پن پہ ساری وت تھمس یل کر پتہ گو دلیل سو پہ پانس نش اس کیا پن مولوی صوبس پرسو تہ فکر ترن کا یہ سا یت امی انداز اس مہر دن
مهر کے کورک بیان تمس یارس ولو خاتم من حدید اگر ششترو وجی چھئی گارس سندر اگر ششترو وجی چھئی گارس سندر تان ششترو وج تھئی مر بدل محمد رسول اللہ صلی اللہ علیہ چھو فرق کتن چھئی ہوئے ہنگ مانگے چھن کامیاب کہاں گا سا چھن یون ہری کامیاب کے ہم خطر چھو محنت تھی ليس الانسان الا ما سعى انسان سن خاطر چھ البت کوشش چھ ام سیتا کوشش چھ نہ ساتھ نہ تا عقل سلیم قرنے عطا پروردگار نہیں کیا قرنے عطا مگر کشیر ہند چھ تارن فکر یگو نفع تو یگو نقصان بترا بھائی بیس پر دکان ہا چل کہے شبیر صاحب فاروق صاحب اشفاق صاحب بلال صاحب میون میں کیا چل ڈرائی فروٹ تراو ڈرائی فروٹ چل بیئر تراو کنے ہا کونگ تراو اس نہ سار نہیں شنس فکر ترنا چھ نفع نقصان ترنا فکر کان تہ بزرگ ترین انت یم گام اسنا وار یہ شت وور اس تمہ سدب نفع نقصان ست ونی یت گنا ثوابک معاملہ یون شنس فکر ترن نہ حض بچھس نہ ان پڑھ نماز پڑھمت چھ نہ نہ چھ قران حدیث پڑھمت نہ یل نفع نقصان چھ فکر ترن یہ گنا ثواب کیا چھ فکر ترن ام سات چھ ان پڑھ نفع نقصان وی چھ نہ یت کس ان پڑھ اس یہ پرابلم تمہیں ساری پتا زمین آزم دپ کس ان پڑھ بزرگ زمین وو دان دن بیل گوت مول دان کت لگ دان کت ہے آز آو مکہ دن نظ یہ چل ہے آز یہ بہ ٹوٹ کل دن نظ کت یہ مارچس مزے گا یہ گو یہ فکر اس کارن مگر یتھ گنا ثواب معاملہ دن مے اس اتن مے ما پورمت بہ کڑہ یہ لون تیل بہ کرہ یہ کام تیل یہ فکر ترن اس نے فکر ترن کیا امس یارس کورک بیان تھی سوچ دو امس کورک بیان ولو خاتم من حدی ان ششتروج میں نہیں آ رہا ششتروج لکھی میرا بدل محمد رسول اللہ صلی اللہ علیہ وسلم یا او گھر نظر دت یل واپس آو دفن میں نہ ششتروج تھی گری رسول اللہ ششترو وج تن مینس گرس اندر اویلیبل تل سا نسکس دولت آباد کس کز گنڈ کس لڑکس دب خاندر چی کارون تاچک پنچو وور تاچک چوو وور تاچک ترو وور خاندر چی کارون چھکا تیار دپن آن حظ تیار چھس بہ پونڈ زور چھ مے تھمت این تھی چھا کن نہ ونک یہ جواب کن نہ ون پونڈ زور واج زترے چھ ونیا چھم کمی پر مے چھ تیاری تھمت مجھے تیاری تھمس کر مگر امس یارس یل ششترو واجون تہ آو معامل ششترو واج تہ اس نا یہ دنیا یہ دنیا یہ متاع القلیل یہ متاع الغرور یہ اس نا ات پت یہ اس نا کہین ششترو واج بیوٹ مجلس اندر دراو مگر مایوسی دراو مایوسی مایوسی دراو واپس ونو یارس سے کیا مایوس یارس سے کیا غمگین دوپن ناز مے اس کرن جوانی تقاض نکھوک مگر مے چھن مہر اویلیبل مہر نہ چھم اویلیبل یا رسول اللہ صلی اللہ علیہ اد مایوس کیا گو ما ذاک من القران ون ون قران کوتا چھ یار یل دنیوک معاملہ وتس ششترو وج تہ یل ون قرانک معاملہ ام دب سورت قضا و قضا وعددا فلن سورہ مبارک تہ چھم یاد فلن سورہ مبارک تہ چھم یاد فلن سورہ مبارک تہ چھم یاد یا رسول اللہ صلی اللہ علیہ وسلم عزل جوانس پرسو دنیا تور دپن سون چھم قرآن مجید دپن نہ چھن تھوڑا سا کی دای کون دپن یت چھم نہ یاد سورہ اخلاص دپن سو کیا گو ہاں اس چھ امی ساتھ چھ گسن ٹرننگ پوائنٹ عروج چھ ہنگ منگے میلن قومن بلندی چھ ہنگ منگے میلن قومن یہ چھ امی سات میلن یل نہ دنیا سس ترجیح کہین مگر قرآن سس قرآن سس ترجیح قرآن سے علامہ اقبال کر اوئی بیا ابن گوادی جو اسلاف سے میراث پائی تھی گوادی جو اسلاف سے میراث پائی تھی سوریا سے زمین پہ آسمان نے ہم کو دے مارا تجھے تیرے آبا سے کوئی نسبت ہو نہیں سکتی
تجھے تیرے آبا سے کوئی نسبت ہو نہیں سکتی، تو گفتار وہ کردار، تو ثابت وہ سیار، آسمان پر دتنی زمین از دا پروردگارن تاوی، یت گوکن قدر کرن وال بنن، یہ گوک پن گھر اندر تے کڑن، پن زہن اندر تے کڑان، پن خوشی اندر تے کڑن، پن غم اندر تے کڑن، ادھ ستن پن اس گھر سندر جائے، ادھ ستن پن اس وجود سندر جائے، تاوی گوی آسمان پر زمین از دب دیمن پروردگار، ون چھین بن کن پن پان تگن کھڑوی کرون، منشین تگن کھڑا کرن پنن پان کاش چھ ادیت مت مقام چھ چاسی مقام چھ دیت اتنا ات مقام چھ چونی مقام پروردگار چھ چونی مقام پروردگار یہوش آسن عروج تو زوال کو یمو کومو ادیت عروج تمن میل عروج یمو نہ ادیت عروج تم آئی زوال پذیر تم آئی زوال پذیر کر مسلمانو یہ عظیم مجلس بس مجلس اہمیت کرن بیان کوتا عظمت واجن مجلس اذا تزوج العبد فقد استكمل نصف الدين یلی امس لڑکس کول چھ ایجاب قبول گسن یم چھ پن نصب دین کرن مکمل یمی مجلس واجا نصب دین مکمل امس لڑکس امس کول از دز کت مجلس اس نیس نش پتن ٹور گھنٹہ سنس لڑکس امس پریشانی گسن دپان اد پانچ گھنٹہ دس حس مگر نند بون ہو کر زن نند بون ہو کر زن اد مذرات ست پتن زرا سالس ست پتن زدو خود بھی نکھاس گسن ٹائم لاگن یہ ون یمن یہ کر اوتر تہ بیان حالانکہ ات جواز اس ونکن چھ پڑھن وکالت نکاح مگر کشیرند بنو ٹرنڈ وکالت یہ ون اصالت نکھے گھن دلیل کیا مہاراج سن یسن برو کن یون یہ دپان آز مہاراج نہ حض یہ گئی ون خوشکت مکوز بوجھ خود بن بس یور تورن مہارن بات پھلا کھم مے گوس پن مولی صاحب نش کھڑا گسن زیادہ کال مکوز بوجھ خود بن نکاح مکوز بوجھ حقوق اس چور نکاح اللہ بچے دپان ترے نفر یمو یور ترے نفر یور ہرکن کھسو تو ہرکن پڑو حالس من بیان مولوی صاحب چور نکاح چھ اللہ بچے ہے اس چور نکاح نہ اللہ بچے حالانکہ اچھ جواز اس وکالت نکاح چھ پڑن اخ نکاح چھ وکالت پڑمت محمد رسول ام حبیبہ سد نکاح پڑ البت سس حبش کتس حبش اندر توڑ سز نکو پیغام محمد یہ نکاح وکالت پڑن باقی چھ ساری نکاح اصالت پڑن کشیرندو رٹ دلیل چھ مگر کشیرندو بنو یہ بدل پڑ معاملہ یہ چھن ون مہاراج گسن تیار دپن یہ خوشکت مکلزو نعوذ باللہ کالے یہ دندک مکلزو نعوذ باللہ بروٹھے مہاراج گسن پت پراڑن واریس کالس ات یوڑ گس توڑی ان للہ و ان الیہ راجعون امس نیت آس امس ات پگہ امیک جزا جزا رٹ کیاز پرت کن عملی ہن درمدار چھ کت پٹ نیتس نتس عظیم مجلس یت مجلس اندر گوس آسن اصل کور تہ اگر با پردہ آس لڑکہ تہ گوس موجود اتی بوزہن مے کیا چھو ون چھ آسن نکاح کرنے تہ لڑائی چھ شروع آسن دلیل کیا چھ دلیل چھ یی اس چھ غافل کمو نش حقوق نش اس چھ غافل حقو نش نہ چھ معلومی مے کیا چھ ہرباب سند حق مے کیا چھ ہشوند حق مے کیا چھ خاندار سند حق مے کیا چھ پنن نمن زامن سد کرن تمن کیا چھ مے سد ورتاو کرن یہ چھ معلوم دروی کیا چھ میان خاطر مے کیا تم سد ورتاو کرن یہ چھ معلوم اس چھ بوز مت از تمزا لڑائی گسن تل کیا گس جھگڑ گسن تل کیا گس بوس یا وے کہ شے مس ون چھ نا از سوشل میڈیا چھ واریہ زیادہ فاسٹ بس یو لڑکا اک دپن مولوی صاحب سون گام تہ یتا اک دو تتی پڑت یہ چھ یہ پرن چھ کہ حقوق حقوق یہ پڑت تتی تتی ون تہ مولس ماج گوبر سن حقوق کیا دمس کیا دمن تتی ہس واریہ زیادہ ضرور پز چھ والا یہ سن سی ساؤتھ کشمیر سندر اک علاقہ نا ون بک دپن تتی چھ یہ نو سکا لڑکہ سو کنے استن مولس ماج یا زستن تر چھوئین کان لڑکا یہ مثل خاندر پتن اخوری چھ ہجرت پیون کر اخوری چھ ہجرت پیون اگر نہ ہجرت تل تشوز دارکین پیون تل تشوز دارکین پیون خاصن تو باس تمشن پانا سے ترٹن وریس وریس پت یل سو پور تانگ یہ آتی چھ تمس پت کیا پانا سے ترٹن
أسۍ تہِ چھِنا ظٲلِم بَنیمٕتۍ، مےٚ کٔرزیو معاف مٲل ماجہِ، پوٚتُس چھُ مٲلِس ماجہِ ہِنٛدٮ۪ن حقوٗقَن کُس کَرِ اِنکار؟ سُہ کُس آسہِ یُس مٲلِس ماجہِ ہِنٛدٮ۪ن حقوٗق کَرِ اِنکار؟ یُس نہٕ یہِ پوٗرٕ کَرِ اَتھ چھُ پَروَردِگار سُنٛد سَزا دُنیاہَس اَنٛدَر تہِ تہٕ آخرَتَس اَنٛدَر تہِ. مگر مٲلِس ماجہِ تہِ پَزِ یاد تھاوُن مےٚ چھِ اولاد سٕنٛدِ حقوٗق، کالہٕ تام چھُ نیٚچوٗ آسان واریاہ زیادٕ شفیٖق تہٕ رفیٖق، کالہٕ تام چھِ نیٚچِس آسان مول موج پاوٕ مینان چھُنا آسان، واریاہ زیادٕ قدٕر کران، واریاہ زیادٕ أمۍ سٕنٛدٮ۪ن دب تہِ کران برداشت، أمۍ سٕنٛدِ بانہٕ پھٕٹراوٕنۍ تہِ کران برداشت. کالہٕ گوٚو خانٛدر، صُبحن چھِ أمِس وَننہٕ یِوان وَ بِل والِدَیْنِ سَنا، راتَس منٛزٕے کیاہ بدلیو، راتَس منٛزٕے ییٚلہِ ژٕ راتھ تانۍ اوسُکھ أمِس واریاہ زیادٕ قدٕر، أمۍ سٕنٛدۍ نخرٕ تہٕ ناز کران برداشت، أمۍ سٕنٛدۍ جگڑٕ کران برداشت، مگر راتسٕے منٛز کیاہ بدلیو میانہِ مالا، صُبحن گوٚوُکھ سا اولادَس خانٛدر کران، شامن چھُ یُس ونان وَبِن والِدَیْنِ سَنا، یا چھِ زیادٕ تہِ. اَتھ چھُ جواب دیُن در دربارِ حضرتِ اللہ. اگر أمِس کوڑِ ہِنٛدِ وجہ، یُس کوٗر گرس اندر آیہِ، اگر أہنٛدِ وجہ چون ؤتیٖر بدلیو نیٚچِس خِلاف، اگر چون رویہ بدلیو نیٚچِس خِلاف، اگر چون وۄتھُن بِہُن بدلیو نیٚچِس خِلاف، جواب چھُ دیُن در دربارِ حضرتِ اللہ. مگر ییٚتہِ وٕچھکھ ژٕ 95% کٔشیٖرِ اندر یُتھُے نوٚش چھُ گرٕ واتان تہٕ مٲلِس ماجہِ دیناسِرے بدلان، سورُے چھُ بدلان. اَمہِ پَتہٕ چھُنہٕ یہِ لٔڑکہٕ زورٕ ہٮ۪کان کَتھ کٔرِتھ گرَس منٛز، دَپان نہ حظ سُے کَلَس سۭتۍ آیَس خانٛدارَن أمی یے ڈوٗر، نہ کانٛہہ چھا ییٚمِس ڈالہِ. اَسہِ چھُ بٔڑ پرٛابلِم کٔشیٖرِ ہِنٛدٮ۪ن، أسۍ چھِنہٕ پَنٕنیو غلطیو نِش ہیٚچھان، أسۍ چھِنہٕ پَنٕنیو غلطیو نِش ہیٚچھان. مِثال ییٚتٮ۪ن چھُ یہِ گوٚبُر سُنٛد مول عبدالرشیٖد، ییٚلہِ أمِس تہِ خانٛدر کوٚرُکھ نہ، تَمہِ ساتہٕ تہِ دوٚپ أمۍ سٕنٛدۍ مٲلۍ مےٚ کے کیٛاہ میانہِ نۄش کھیٚو نیٚچوٗ. اگر وۄنۍ عبدالرشیٖدَن تہِ آز یی ووٚن نہ، تیٚلہِ چھُنہٕ أمۍ پَنٕنہِ غلطی نِش ہیوٚچھمُت. ییٚتہِ چھِ یہِ ٹرٛنڈٕے بَنیمٕژ حالت یِہوے، نیٚچِس کوٚر کالہٕ خانٛدر، أمِس ہٮ۪کو نہٕ وۄنۍ زٕ ؤری تہِ محلت دِتھ، دِیوس محلت، کٔرِن زندگی پَنٕنۍ گُزٲرِن رٕتۍ پٲٹھۍ. اگر یہِ رٕتۍ پٲٹھۍ گرٕ واجہِ سُہ چھُ رٕتۍ پٲٹھۍ چھُ تۄہہِ سۭتۍ تہِ، أمِس کیاہ معاملہٕ چھُ، کیاہ معاملہٕ چھُ؟ ییٚتہِ چھُنہٕ یہِ چیٖز برداشت گژھان، دَپان أمۍ کھیوٚو یہِ، اگر ژےٚ رۄبَے یہِ بدلووُتھ پَنٕنِس نیٚچِس سۭتۍ صُبحنٕے، اَتھ چھُ جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار، تٔمِس تہِ چھُ جواب دیُن. اگر تٔمۍ رَوِ بدلو صُبحنٕے، کالوس تۄہہِ سۭتۍ اَکہِ پٲٹھۍ صُبحن بدلووُن خانٛدارنہِ وجہ، تٔمِس تہِ چھُ جواب، تٔمِس چھُ جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار. اَوَے چھُ لٔڑکَس گُزٲرِش، یہِ آسہِ بیلَنٕس، بیلَنٕس کَر، یہِ آسہِ وٕچھان نہ چھُ مٲلِس ماجے لاینُک اِجازت، نہ چھُ گرٕ واجنہِ لاینُک، نہ چھُ ہُمۍ سٕنٛدِ حقوٗق ضایہِ کَرٕنۍ، نہ چھِ گرواجہِ ہِنٛدِ حقوٗق ضایہِ، دۄنوٕنی حقوٗق چھُ پوٗرٕ نَکھٕ والنٕچ کوٗشِش کَرٕنۍ، یوٗتاہ أمِس چَلہِ تہٕ تیوٗتاہ، باقٕے چھُ ترٛاوُن اللہ تعالیٰ ہَس پٮ۪ٹھ، سُہ چھُ باقٕے پانَے زانَن وول، سُہ چھُ چٲنِس نیتَس پٮ۪ٹھ نظر تھاوَن وول، سُہ چھُ علیٖمُم بِذات تہِ صدوٗر، تٔمِس چھُ معلوٗم ییٚمۍ سٕنٛز کیٛاہ نیت. دُنیا ہیٚکی نہٕ ژےٚ جزا تہٕ سزا دِتھ. بہرحال رۄب چھُ اَوَے ژےٚ مےٚ بیان کَران اَتھ موقعَس پٮ۪ٹھ، اِتَّقُ اللہ، ژٕ کھوٗزِ لٔڑکَس تہِ کوڑِ تہِ، گوٚبرٕ مٲلِس تہِ کوڑِ مٲلِس تہِ، یہِ چھُ سارنٕے زٲم تہِ ہَش تہِ نۄش تہِ پرٛٮ۪تھ کٲنٛسہِ چھُ رۄب دَپان اِتَّقُ اللہ، ژٕ کھوٗزِ، ژٕ بٔنۍزِ کھوژُن، یہِ چھُ معاملہٕ تیُتھُے آسان، ژٕ بٔنۍزِ کھوژُن وول، ژٕ بٔنۍزِ کھوژُن واجٮ۪ن، اللہ تعالیٰ تھٲیزٮ۪ن مَدِ نظر. ییٚلہِ ژٕ کھوژُن وول بَنٮ۪کھ تیٚلہِ گژھن حقوٗق ضایہِ، اگر نہٕ ژٕ کھوژُن وول بَنٮ۪کھ تیٚلہِ چھُ حقوٗق ضایہِ، تیٚلہِ بَنٮ۪کھ ژٕ دَپکھ شاید آیَس بہٕ یَتھ گَرَس منٛز، مےٚ چھُنہٕ وۄنۍ یِمَن سۭتۍ کٕہٕنۍ رِشتہٕ، شاید مےٚ چھِ وۄنۍ یِم اَتھ معاملَس اَندَر کوٚت گژھان کوٚت نہٕ گژھان، مےٚ چھُ پَنُن خانٛدار بہٕ یَپٲرۍ نِمَن تہٕ تَپٲرۍ. اگر نہٕ یہِ کھوژان آسہِ، اگر یہِ کھوژان آسہِ تیٚلہِ چھُ أمِس معلوٗم ییٚتہِ مےٚ خانٛدار سُنٛد چھُ حق، تَتہِ چھُ مےٚ یہِ تہِ مول تہٕ تیٚلہِ چھُ مےٚ یہِ تہِ مول تہٕ موج. أمِس یۄس یہِ أمِس ہیٚہرباب چھُنا أمِس نۄشہِ، أمِس چھُنا ہیٚہرباب، اگر أمِس طلاق تہِ گژھِ أمِس لٔڑکَس سۭتۍ تیٚلہِ تہِ یی نہٕ أمِس ہیٚہربابَس سۭتۍ نِکاح، تیٚلہِ تہِ یی نہٕ أمِس سۭتۍ نِکاح. تۄہہِ چھا فِکرِ تَران؟ نہ نہ، یہِ چھُ أمِس محرِم بَنان، یہِ ہیٚہرباب چھُ أمِس محرِم بَنان. کیازِ چھُس محرِم بَنان؟ تاکہِ ژٕ ہیٚکَکھ أمۍ سٕنٛدۍ تہِ حقوٗق نَکھٕ. مگر کٔشیٖرِ اَندَر چھُنہٕ، نہ چھُ ہورٕ یہِ سونٛچ، نہ چھُ یورٕ یہِ سونٛچ. ییٚتہِ چھُ نوٚش یِوان اورٕ، مےٚ چھُ اوترٕ اکھ دَپان وَللہ، دوٚپُن نہ حظ مےٚ چھُ اکھ
کوڑی مولا دپن نہ گھر وچ کوڑی کیوں تیوت یہ تن ہش آس تو نہ سہر با ان للہ و ان رب سن قسم چھ پوز دپن مے چھ دپن نفر میانی کوڑی وچ تو تیوت گھر یت نہ ہش آس تو نہ اس یعنی یور گس تہ کھچ کر تختس کر حکومت امس گس نہ پٹھ آس ونن وول یوچائی ذہن میں یمس ذہن یات یتھے گوڑائی سو کیا کر پر ات کیا نیمو پت یہ چیز ات خاندر سا سے برکت ات اس رتر تہ خار ات اس گوڑ پٹھے لڑائی تہ جان یتی حالت او چھ رب دپن اتق اللہ خوجو پروردگار خوجو پروردگار یوتہ تمس کھوتن کھ ولا تموتن الا وانتم مسلمون یہ نہ چھ دنیا زاد کالس پوشن وول امین بنی امین بھائی امین موجی امین مالی ینا چھ دنیا زیادہ کالس پوشن وول سبان سنا بنک زیادہ کالس امس کوڑ بے قدری کرن وول امین بنی سنا بنک امس مالس مز زیادہ کالس بے قدری کرن وول سنا بنک زیادہ کالس سند حقوق ضائع کرن واجن اک دو وات یل چھ موت سچ کرن ملاقات یہ واض کمس یہ امس زام تواد یہ امس نش تواد یہ امس ہش تواد یہ ہر بابس تواد یہ امس لڑکس تواد دنیا دنیا پوشن وول سیتس کالس کر گرواج حقوق ضائع سیتس کالس بن خاندار سند حقوق ضائع کر واجن اک دو وات اللہ تعالی سن جواب یل خاندار خاندار تنگ کر زیادہ یل تنگ کر زیادہ جن تو چھور امس بیان کر مرن تنگ مر تنگ یہ سون مہمان یہ سون مہمان یہ سون امانت یہ کر تنگ زیادہ یہ ات معاملس اندر اصل یہ واد اتق اللہ یمس یہ فکر تر سہ بن پہ بے وفا یہ گوس فکر تار سا خوز پروردگار سے تو تمس کھوچن ولا تموتن الا وانتم مسلمون مرزن مگر یل مرک مسلمان مرز جواب چھ دن در دربار حضرت اللہ جواب کت چھ دن اکس اکس لمحات چھ جواب دن اکس اکس منٹس چھ جواب دن اکس اکس کتھ چھ جواب دن اکس اکس قدمس چھ جواب دن در دربار حضرت اللہ جل شانہ جل ذکر مش دنیا پوشن جواب چھ دن کھڑا چھ گسن یہ تھی پٹ برحق ات پہ چت میں یقین صبح یہ پٹ برحق چت میں جواب جواب دن یہ پریت کانس دن مالس پنس جائے کور پنس جائے نچیس پنس جائے ماجہ پنس سارے جواب دن آم پتہ شاید ستاون بہ بائکاکن مجھے جواب دن بائکاکن شاید بہت پنہ زام ستاون شاید مجھے جواب دن جواب دن اللہ تعالی سند دربار یہ ساری لمحات لکھنا لکھن دم آئی تم یا ایوہ الناس کائنات سند روزن والو لوکو خوزو پروردگار یہ میں ربن تو اکسی نفسس نش پاد کمس نش آدم علیہ السلام جنتس مز اس سوری کی والے جنتس مز کن کن چیز پرگی اللہ بچ جنتس مز کہن پرگی مگر رب دپن تو کر امس نش ام سز گھر واجن پہ کیا کرن پد لتس کن ہو والے یا تاکہ ژ کر امس سکون حاصل جنتس مز کن چیز کہن چیز سن پر پریت کان سہولیت چیز اویلیبل جنتس مز مگر رب دپن تو کر امس نش گھر واجن یہ تم جواب ہم دپن خاندر کا خاندر کیا ضرورت نز نز سوری اللہ تعالی سوز یا پریت کیا آرام مے کیا خاندر مگر رب دپن مے کر تو جنتس مز آس باوجود کر مے امس نش ام سز گھر واجن کم موجوب لتسکن علیہ ژ کر امس سکون پت پھلو مے ضروریت کائنات اصل چھو تو اکسی مالس ماج ہند پت پھلو مے ضروریت کائنات کہاں بنو یہ کرہن چمہ ہند کہاں بنو یہ سفید چمہ ہند کہاں بنو یہ ملازم اکسی ماجی چھ ز اولاد ہاں رمضان صاحب زنیچی فاروق احمد زنیچی عبدالرشید زنیچی اک ملازم اک ملازم ملازم تھون زندہ امس مزورس کر بخش ونس
اکھ چھ کرون اکسی مٲلس نہ اکھ چھ کرون اکھ سفید کرینس کیا کرو ترائی سنونا تش فکر تارن رب چھ تی دپن تش مول کس آدم علی نبی نے علی صلات مو چھ ہا ہوا علی صلات و سلام پس فلا میں ذریت کائنات کان چھ اس معاملہ سندر امیر کان غریب کان کرون کان سفید ہاں کان ملازم کان چھ مزور کان چھ دار کان چھ بنوئی کین کانچھا یہ طاقت سبنیو بٹ پانے میر پانے ڈار پانے کان ہیکا پانے بنے یہ کس بناون وال نہ میں اسا پتہ ببن مولوی سو چسے پتہ سے بنک مقتدی سے بنک ملازم سے بنک مزوری کے مس پتہ یہ کم سن معاش پروردگار یہ لیے ربن سوری بنو تلیل خاندرک موقع یہ من اس کے دپن نہ یہ کوئی بدل ذات اس کی بدل ذات خاندر کس موقع پہ آئے رب سندس ات اس ربن بنوت اوڑے آڈر ات کی ڈس آڈر گسان یہ کس ام سات گزرا یہ گو پھلن تس گئی پھلن رب دپن ات بنیاد پہ کرزو نکاح تل کت بنیاد پہ کرو نکاح ان اکرمکم عند اللہ اتقاکم تقوی کس بنیاد یہ کور کمس بیان یہ کور بیان یل معاذ ابن جبل سوزو یمن ایماز چک یمن گس یل سو توری شاید ما گزر کپر قبر مبارک کی تم تلکت میں گورنری ضرور تلکت کس میں گورنری تلکت کس میں حکومت یم میں نہ چھ بکار تلیے بس سستل یتی ٹھیک بو وچھو یتی تھل تھل روی مبارک سی اور رسول اللہ صلی اللہ علیہ بروس یتی دمنا سے ایماز گردر یمنے ہم چمنے پیش منے اگر ت یمن دور اگر ت یمن دور تک پتہ آسک میون فرما بردار زن چھ زن چھ میں نزدیک ون اگر یم یتی میں نزدیک مگر فرما بردار چھ زن چھ زن چھ یمن تور مجھے نزدیک تم تقوا گزار پرہیزگار اما یہ پرہیزگار کس پرہیزگار کس گو کشیر ہند پرہیزگار گو اک گئی الحج بیے گئی وشن تریش بیے مجکل مکلے گو تقوا یہ گئی پرہیزگاری پرہیزگاری گئی یہ بڑ ماز بند کٹ ماز یل یہ تیل کورک تن سات تشخیص کورک اد بنیاد پہ دن آج یہ پرہیزگار سن یہ سن مے کرزو معاف اگر تک مشکل گھن دپان دپان یہ پرہیزگار سن یم چھن کھون بڑ ماز پہ انسان پنس جائیں تصور گھن پرہیزگار جماعت اندر کن بہت تمن تم آن کھان اتل نظر دن یہ اللہ تعالی بجے سود خار تن یہ سود خار رشوت خور یہ جماعت پرہیزگار یہ پرہیزگار جماعت کائنات اندر پرہیزگار امام محمد رسول اللہ انکار یمس انکار سن مسلمان سن ایمان وول کی کائنات اندر پرہیزگار امام محمد رسول اللہ صلی اللہ علیہ کان دیا ثابت کرو پنس پانس پہ بڑ ماز بند دیا کان ثابت کر قرآن مجید گوا تھی کھلو یور گھر سورہ تحریم کائنات امام بیان کرن سلسم از کی پٹھ کھین ماش محمد عربی صلی اللہ علیہ پنس پانس پہ ماش کرن حرام محمد قرآن مجید گو سورہ مبارک نازل یا ایها النبی لم تحرم ما احل اللہ لك تنازل کر سو چیز حرام کرت یس شان ربن حلال کرنے یا رسول اللہ مجھے لکڑ زار یہ شار یہ بیان کران ون چھس بہ ازک پان پہ کن کھمن بہ ماش پنس پانس امتس نا پنس پانس چھس بہ ماش کران رب چھ بیان کران سورہ مبارکی کران نظر سورہ تحریم سنا ہکم سو چیز حرام کرت اس ربن حلال اد کشیر اندر سارنی طاقت اسی باب سوئی کران حرام اسی باب سوئی کران حلال یہ ان گیو کیا کنے واتک ان بڑ ماز کیا کنے واتک ان ماش کیا کنے واتک ان فلان چیز سے کون یہ کت وات یہ سوریا بندی کرن مجکل تو اللہ چھ یوت یل یہ کت وات یہ پینا اڑ وات یہ پیے کہ امسی نہ کمزوری یہ پیے اڑ وات از کت وات کمال کمالس وات سو یمس طاقت المومن قوی اس قوی مومن چھو یہ افضل کاج کھو
کمزور مومن ضعیف مومن سن کو ال یدر الیا خیر من ید سفلا مگر یت چھ دپن اگر کان اوس نا موٹ پہمت مولوی صاحب دپن ناز یا آسین پریز گھر کی یا آسین پر ان کیا ز آسین پریز گھر ام سے دپک مومن کبھی مومن شو بہتر ضعیف مومن سن کو مگر کشرین لگو پنن ات معاملہ سندر اخ تھویم بنویت یس آسی موٹ مولوی صاحب یا آسین پریز گھر نہز ام سے یہ چھ ہٹا کھٹا یہ کہ دیا میں کم خبر کے بلا نا چھ کام کھا یہ کہ دیس پریز گھر کیا جس مومن کبھی اس فاروق اعظم رضی اللہ تعالی عنہ اس نا موسی علی نبی نے علیہ الصلوۃ والسلام قبطی اس رون چفات یو دتی پیو تل سات رہی دہ نفر تے چفات کس امر پیین پیا اکی چفات رون قبطی اس رون اس نا قران مجید چ گوا ایتی پیو یو کو تک کبھی اس اتن اگر کشوری وچ اس دپ اللہ بچین خبر کی بہرحال یم چیز یمن چیزن پٹھ سن فیصلہ گسن تقوا کو تی یہ تقوا کر کیم بیان ربن تو رسول اکرم صلی اللہ علیہ میں انہیں پتمر تے کشرین چن اس تام دپن اگر مٹن گاڑ کھیم ناگ بپیام سن مان دپن ناگ گاڑ کے وشنی ہوتا لا کھین چھ حرام اس بنو پانی اس تام سن بھڑن تم سے زیر کرنس اگر کشرین دی زیر تلا ایم شام پھوک دانا ضروری اگر سانی شوریس لائک کس زیر گر کیا شرس بڑس اگر ناگ گاڑ کن زیر لگ امس پھوک جانا یہ کھوچ امس رات نیندر امس رات نیندر کیا دلیل کیا ناگس پہ امس ناگ گاڑ سے زیر یہ بنوت تقوا یہ بنوت معیار مگر یہ اس معیار معیار بدل کیا تھا یہ چت میں مشتی گومت معیار سو تقوق معیار چھ آج فکر تار ون کیا دپن قرآن مجید آیات کس نکاس مز دپن یلی خاندر آسی کرن یلی نکاح آسی کرن یلی وچھن آسی اج بنیادس پر زکات بنیادس پر تقوی کس بنیادس نکاح دیز تقوا گزار لڑکس نکاح دیز تقوا گزار کوڑ نکاح نہ دیز یمس دولت آسی واری مگر یہ آسی پھکی ژور مگر یہ تم پھکی ژور سن نا تقوا گزار دن اے یہ چھ توحید یہ چھ یہ تہجد گزار مول تہجد گزار نیچو تہجد گزار نیچو یہ اک سائڈ بی سائڈ پھکی ژور مول پھکی ژور نیچو کروڑن ون خاندر کرن کمس دن تل سا پوز ون زو ول کمس دن خاندر ہمس دن کن یمس دن کروڑ وول ہمس پرسن اگر بدرا گونڈک اگر نسک اگر دولت آباد بیمار آس توحید پرست یا آس تہجد گزار پتا ہسپتال بیمار اللہ تعالیٰ کر سارے بیمار شفا بی سائڈ آمس پھکی وول سن یہ آس بیمار خبر کمس گھن لو ہمس آپ پی آس نا گا پتہ سو بیمار ہو آس سرس علاقہ ات کیا میو ٹوکری واتن اوڑ کیا یہ سون انداز بدلو مت ول کن معاملس اندر نظر گھن وفادار کن معاملس صرف تلمت دولت پہ پان او سان خاندر تہ دولت کس بنیاد پہ گھن سان خوشی تہ دولت پہ سون خبر گھن تہ دولت پہ سون عیادت گھن تہ دولت پہ یہ گھن وی تقوا کس بنیاد پہ اگر ٹھ تقوا کس دین کس بنیاد پہ خبر گئے نا بیمار تیل صبح گھا خبر شام تان ست ساس فرشت مغفرت دعا کر شام گھا صبح تان ست ساس فرشت مغفرت دعا یہ ما ات بنیاد پہ یہ اثر رسول کس بنیاد پہ گھن نکوس کرن کت بنیاد پہ تقوا کس بنیاد پہ کورتھا یور کیا وچن یور سنس یت ساؤتھ کشمیر مز کیا وچن یور چھ ونی وچن باتھ روم چھنا وچن اگر ٹول آسس لگی چھور تامت تیل چھ ماسن گس ما اگر نسبس یس تیل ما گس ریجیکٹ نا اس تمن چھ نی باتھ روم سازرا دی مکلو اس چھ انکار کرن یمن چھ دن باسی اس چھ کرن انکار باتھ روم گوس نا اے گوس آسن یہ شوب گھر سند یہ چھ ضرورت یہ چھ پردہ داری یہ گوس آسن دولت گوس آسن مکان گوس آسن ات کس کر انکار مگر گوڈنیش ترجیح چھ کت دین گوڈنیش ترجیح چھ دینس پر چھ باقی چیز پت باقی چیز مگر یہ گوڈنچ ترجیح کت گھن چیزن دین دپن اگر آس تو ٹھیک اگر آس پرواہ نا دولت زینن نوکری ادو ول پتہ کر ہدایت پروردگار نماز نہ پڑھن کی ملازم دپان پتہ کر ہدایت پروردگار وی اگر دپوس دین دار نماز گزار مگر ملازم
ہیکنا ونیت دپن اس پت کرے سائی پروردگار تو چھن اس توکل کیا اہل حدیث آسن پتن تے مشن کمزوری ون ونس مشن کمزوری ونس ون کہ اہل حدیث آسن پتن چھن اس توکل کرن ون مکر جو ما اس ہکو نے یمنیت کیا پت ہز کرے سائی پروردگار بہز کر خاندر قد بنیاد اس پر دین کس بنیاد اس پر نہیں شونا یہ شونا از حالت نظر گاسا رب دپن تی خوش جو پروردگار تو اکسی نفسس پیدا آمت ون کشر دپن مے کورنا اتی اس میں یہ خاندر کوری اسلام آباد جس میں یہ خاندر کوری سری نگر پلوان یاز کوری میں دین کس بنیاد اس پر مے از وچی کوڑ دین دار مے از وچی لڑک دین دار رب دپن ان اللہ کان علیکم رقیبا با چس نگے با نہ کچک وان یہ من اکس عاشق سو بس یہ من اکس ایمز اش باک سو بس یہ من اکس ایمز بے سو بس یہ من اکس عامر سو بس محمد رمضان اس نہ موہن نہ مے چھ پتہ چکت بنیاد اس پر چ دولت وشتا لڑکس چ کوڑی وشتا دولت شکل صورت دنیا داری ہزم نصب کن چا وچھ دین یہ چھ مے مے من ونس یہ مے من پڑھی واز بوچھس زان سچ علیم بذات ان اللہ کان علیکم رقیبا تریم ایت مبارک سیرما گو یا ایوہ الذین آمنوا ایمانن والو گبر مالو کوڑ مالو خوزیو پروردگارس وقولو قولا سدیدا صافت شد کلام بن جو کرن وال پوز کلام بن جو پان ون ونن وال یت بنیاد اس پر پان ون چو سمخان یت بنیاد اس پر پان ون چو رشت کارن یہ کرزیو پزکن بنیادن پر یہ کرزیو حقن بنیادن پر یہ دیزیو نا آخے کس دوک آخے کس پر بن جو ن دگا کرن وال آخے کس زون دوک دن وال یعنی ونیو لڑک چھم دیندار تی آسن دیندار یعنی ونیو کوڑ چھم دیندار تی آسن دیندار وہ سری نگر ایک دکان اس پڑی آؤ بیر تن گو تقریباً کسان وری ہو تر گاس اچھو میں نفراک سمکھن دپن نہازا اتر لڑکس لڑکش زیانن وال دولت اصل واریا ٹھیک کماو تن میں آؤ رشتے شکوڑ سلفی فارے یہ سلفی فارغ کوڑ یہ آمے گھر لڑکس متعلق دپن تمو دپ ون سا لڑکہ سن دپن بچس یعنی مے چھ نیچو یہ دپن مے دپک لڑکہ چھ اصل زینن کرن مگر نیوا چھن پڑھن یہ کولو کولن سدی دگو یہ دپن تمو چوٹ رشت تمو دپ بیل نی سچ سلفی فارغ کو ہاں یہ چھ نماز پڑھن لڑکہ اسنا چھ چون زینن قبول اس چھ ژٹو یہ رشتہ کیا یہ نماز پڑھن دن مے دپ بوز یہ نماز سو صبح وتن اڑ بج نیندر سو چھ نائی بج وتن صبح نیندر اگر ون قبول چھ سو دونی مگر بہ سو واضح بیان یہ گو کولو کولن سے دیندا مے ونیو یوتی لڑکو شاہ آسن کیا یہ آسن سرسی ساؤتھ کشمیر مشہور ڈرگ پیڈلر ہاں مول چھ دپن مے زانی نہ نہ حض یوتھ کا لڑکہ سنا ہیک یوتھ وش یہ نا کوڑ نا ام ام زان محل یہ اپوز آس کولو کولن سدیدا گو یہ چکر واضح دنونی طرف پور ونک لڑکہ کیو چھ تو کور کس ات معاملس اندر آیو ون اگر چا ونی کا ہمسائے ثون سے برابر لڑکہ کیو چھ کور کچھ چھ تھے جن نیٹ پٹ کس دھوک گسن لاگن اکھے کس آج چیم دھوک گسن اوی چھ گسن کال نکا صبحن چھ طلاق کال نکا کال بائی بج پڑک سج بج نکا صبحن بائی بج گو طلاق یہ معاملہ یہ اچھا آسان دھوکہ کولو کولن سدیدا کیا آج تھی وچن آج اکثر سانی کشیر اندر ڈرگ نظر ڈرگ نظر گسن منشن گاہی مالس تی آسن ماجہ تن پی آسن اور لڑکہ آسن واریہ زیادہ خرابی اندر ہس کرو پن لڑکن گوبرن پن کورین آج دور واریہ زیادہ الٹ آج فکر ترن یہ کپر گرس اندر آسن گرس اندر آسن ووتن کیا اس دپن ولہ یہ ووت ہمسائے سنس گرس پرواہ مگر یہ وار سارے گھرن اندر واتن ہس کرو پن معاشرہ بچو پن گھر بچو کولو کولن سدید صاف تو شد کلام اگر دپو یہ کوڑ امس ون کوڑ ہن قدر یہ عبدالرشیدس تی ون یمس عبدالرشیدس تی ون سا دپت ان لڑکہ یہ نیو میون نیچو حالانکہ چھس تہ نیچو ون نیچی غلطی گھن گھر نیچی سے غلطی گھن امس زامتنس تہ پگہ غلطی تو میں حضرت علی رضی اللہ تعالیٰ فاطمہ زہرا رضی اللہ تعالیٰ صلاح کس کر محمد رسول اللہ صلی اللہ علیہ صلاح کر کائنات امام صلی اللہ علیہ وسلم مگر یہ ہمس غلطی گھن یور لٹ
یور لیک گمت تیار یور زیادہ تی گمت تیار پتہ ہکان اخ اکس بت زیادہ اس ون بچہ کچا کسر سہ کڑس موبائل کڑس نا ون یت شور گھسن موبائل تقریباً سوری قبیل کیا کورمت اویر کورم لڑائی تیل لڑائی گھسان یل نا سان مال پتہ شریعت لگان بابس پتہ نمن لڑائی شین رتن اس موبائل کنیکشن یہ کال ون معمولی ون گمت کھیک معمولی گمت زور کلام یہ ساری قبیل موبائل استعمال کرن کوڑ سے پرسن خبر اتر مگر یہ موبائل مت تھو کنن تل یہ خاندر کرنے موبائل تیوز پرابلم کرن پتہ رشتہ تہ رلان دوبار موبائل استعمال کرن مگر تیوت تم کی یوتا یہ گھسان یہ دہس تو رات موبائل ثانن تیل تس خاندر کرن پتہ پشرا پروردگارس کرمک اللہ تعالی حوال نیر گزارو امس دیو گھر کر خاندر کور امس نا گھر کر مگر یہ دن گھر کر یہ فون فونس پہ سوری اندر اور پتہ پرابلم واتن طلاقن پہ بہرحال قولو قولن سدیت صاف تو شد کلام ٹھے ون کور نمن گھر کور ہز قدر کرزیس امس ہکہ کیاز یہ لکڑ لڑکہ تہ یہ دنوئی لڑکہ تہ کور لکٹی آسان یمن خاندر کران نمن آسان شتن ورین ہند پنچہن ورین ہز ایکسپیرینس آسان یمن پزہ صبر کرن یمن پزہ سمجھاون یمن پزہ ہیچھناون تاکہ یہ گھر روز سیف ات گھرس اندر روز سکون تو قرار یل گھرس سکون تو قرار سان روز نا تیلے ممکن اس لڑکہ یہ روز فرینک یہ کر ہکی کیان کار کرت ہکی کامہ دہ کرت یہ ہکی پن ات معاملس اندر معاملات سدھرت اگر نا گھرس سکون روز یمس لڑکس تہ روز نا سکون روز سا کی روزس نا اوے سان گھرن اندر آز آز ڈپریشن دہ کھ دہ بڑھن آز لڑکن ڈپریشن بڑھن کورن لکڑ دیکھو لکڑ لڑکہ ڈپریشن شکار وجہ کیا وجہ یہ کرن چھ سکون خاندر کرنے پتہ شکایت زیادہ یہ لڑکہ ڈپریشنس اندر کور ڈپریشنس اندر وجہ کیا وجہ یہ ات گھرس اندر سکون روزن خاندر پتہ یہ دیو سکون سن زندگی گزارن یہ اس کمزوری کن سے سکرو دور کرنے کوشش یہ کرو ات معاملس اندر گائڈ کرنے کوشش یہ کرو اویرنیس دن کوشش بار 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 سمجھاون یل امس وریس کھڑس کر یہ ملازم کت آن یہ محمد رمضان تہ ملازم یا عامر صوب یا باقی ملازم حضرات آن یل ملازم چھنا اک دفتر پر بیس دفتر گسن کیا ٹرانسفر گسن چھنا گسن امس گسن اک دفتر پر بیس دفتر نیر سا تو سو کنک تان سرینگر ون گس اسلام آباد کتا سختی چھ اچھن یہ گسن ایڈجسٹ گوڈن دون چون ریتن چھن امس حساب یون بہ کیا کر ون دفتر پر دفتر چھس بہ ون ون یل اکی گھر پر بیس گھرس کوڑ گس پنچہ وہر شتوہ وہر سوری ترائی سوری تراون اتی مول موج بن بوئے آنگن سوری کی رشتہ وشتہ تر اکس لڑکس خاطر گسن ات معاملس اندر امس پت پت یہ یور گست امس دپان امس کہین تگ یور گست امس دپان نا نشن مل ہچن ماج ہچن کم سے کم اگر نم ہچمت امس بن ورس توت کیا ہچن وول شن رتن گھے ایڈجسٹ چنس گھرس اندر وری لگے امس ایڈجسٹ گھنس اندر امس ون کم انداز کھان چون وتھن بہان کر سوری ہاو امس تیل ممکن وری پت ہائی ٹھے اورے اور یہ روز زندگی بھر چون احسان مند بی کری خدمت سرسی زندگی اگر امس گڈنکس ورس کیا کر نرمی کر مگر یہ سب دہ گھن یہ فتوا یہ دپت کور نمن گھر یہ کاندر دکانس پہ کیا ون نوشاہ سیود یہ مسجد ہندس حمامس پہ ون سزرا چمن نا نوش نا زائن سیود ان للہ و ان الیہ تاب کرو صبر کرو صبر زبردست مزوری یہ بکرن بیان قرآن مجید کرن بیان صبر کرو مول موج تہ کر صبر کور تہ کر صبر کور مول تہ کر صبر لڑکہ تہ کر صبر ات صبر دی مزوری پروردگار تی چھ رب دپن قولو قولن سدیدا یل سہ یہ کرک نا رب چھ دپن سیزر گھرس اندر اعمال کام گھن کری سیزر پروردگار یہ اکثر ون یتھ پہ خاندر پتن نا اور یور گھن دپان نا جن پہ میس نچس خاندر کور سیزرا چھمن گھرس اکثر بوجھ سی مے نا تن گھرس زن لج نظر گھرس زن کرک سہر یہ سہر تو نظر یوتن کی کن سات پن اعمال تھی یمک ٹھیک سزا پروردگار رب دپن یل سے یہ کرک نا قولو قول سدیدہ اس لکم اعمال لکم بہ کر عمل یل نی ٹھیک تیل کیا گھر سزرس کیا اپوزٹ کھور
یس اس گرن آسان نا کھور چھ نا یہ چھ وجہ یہ اس کھور کامن اس کھور اوڑ شی پیرن اوڑ کھور کمن تان کھڑ پیرن اوڑ کھور پنن پیرن کھور پھلنس بال یہ چھ پنن گونڈس گونڈس پانس نظر یہ چھ کشر پٹ ونن یس کھو چھ ذاتس تس کھو چھ عالم اد کو جنس سو پانس سزر چکری نہ سحر کے نہ کرنی جنات کے نہ کرنی سے نظر بد کے مگر یہ چھ تیلے یل سے پانس سزر یل سے پانس سزر تھا یل چھ غلطی گچھ یہ غلطی چھ چھ سزا پچھ ہمسائس کن سات ہاون کن سات رشتہ دار ہاون تو اصل چیز پن گنان سزا اس لکم امالکم امن کر صدر وگ پھر لکم دنوبکم بی کر گنہان مقصر بہ تک بشر چھ سوقت گھنٹہ بوجھ سا اکثر دپی ہے نا مے گئی غلط چیز زن کور تک سزری پرور دے گار تی گو یہ غلطی ہکہ گھت بہ تک بشر یل سے سزر آسی نا تیل چھ رب دپن تک تر سزری غلطی تی کری سزری پرور دے گار اصل اطاعت کر ربس اطاعت کر نبی رحمت صلی اللہ علیہ وسلم فقد فاز فوزا عظیما رب سز اطاعت گئی ہے میں فکر تر تی گو وبالوالدین احسان مول اس ماج کر ضرورت سلوک مول مول کر زن اوائر خاندر پتن نا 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 یہ کر زن اوائر کے یہ حقوق تھے برقرار اور اطاعت رسول اللہ صلی اللہ علیہ وسلم یہ میں فکر تر خود بین خاص متعلق تی گو آخری کلام کے اس محمد رسول اللہ صلی اللہ علیہ وسلم حضرت علی کرن بیان رضی اللہ تعالیٰ عنہ تبن زبانی مبارک کس کمزور واری ہے میں نیو گوشے مبارک نزدیک دہانی مبارک محمد عربی صلی اللہ علیہ وسلم اتو زبان مبارکس پر الفاظ آخری کلام زبان مبارکس پر الصلاۃ والسلام نماز تجو قائم نمازن کر جو راش نماز بن جو قائم کرن وال وما ملکت ایمانکم پنن ماتاتن سج کر جو رت سلو پن ماتحت سو رت سلوک ماتحت اندر گوڈنچ پوزیشن کمس ام سی گھر واجن ام سو رت سلوک یہ آخری کلام کرن محمد عربی صلی اللہ علیہ وسلم سہ بن خیال تھون وول دونونی ہند مالس ماج ہند گھر واجن تیلے دی پروردگار سکون تو قرار سہ گھک یت دنیا اندر تہ کامیاب آخرتس اندر تہ کامیاب تی کور ربن بیان فقد فاز فوزا عظیما سہ گھ اصل کامیابی حاصل ربس کرو دعا پروردگار عالمین ونس بوز سد عمل کرن توفیق سن کبیر صغیر گنہن کر مغفرت سن خطا کر معاف جائز حاجات کر روا مشکلات کر دور غم تو پریشانی کر دور رب یہ دنیا تہ کر آباد سہ دنیا تہ کر آباد رب یہ مجلس تو پن دربار قبول رب یہ نکاح تو پن دربار قبول پروردگار عالمین خیر برکت کر آتا بلائی کر آتا رچر کر آتا عظمت والے رب ژ کر یہ دنیا تہ آباد ژ کر سہ دنیا تہ آباد آمین یا رب العالمین آز اس ستوہ جمید الاولا ژۄدہ شیٚتھ تہٕ پانٛژتٲجی ہجری آز اوس دہ ستمبر زٕ ساس تہٕ دہ دسمبر زٕ ساس تہٕ ترٛووُہ زٕ ساس تہٕ ترٛووُہ اور یہ چھُ اتھ معاملس اندر جامع اہل حدیث دولت آباد قاضی گنڈ لڑکو چھ اس پنن محترم مکرم عاشق حسین خان ولد عبدالرشید خان ساکینی نسو بدرا گنڈ قاضی گنڈ حالانکہ یہ وکالت نکاح البتہ لڑکہ تہ چھ اس مجلس اندر موجود اللہ تعالیٰ کرنس دین دنیا آباد وہ کرو اس وکالت یہ وہ کرو اس اصالت کی لڑکس پرسو نا کی ون پرسو ام سندس وکیل سی کیا یہ وکالت گومت اور ام سند وکیل محترم چھ عبدالرشید خان صاحب کور چھ اس منکو پن انجمن رشید بنت عبدالرشید بٹ ساکینی در دولت آباد ام سند وکیل محترم ام سند ابا جان پانے عبدالرشید بٹ ولد غلام حسن بٹ ساکینی درین دولت آباد کچھ محترم عبدالرشید صاحب تو یہ محترم اور شاید اول محمد عبداللہ خان ولد محمد رمضان خان ساکینی بدرا گنڈ قاضی گنڈ کم تو یہ محترم دیم بشیر احمد میر ولد محمد مقبول میر ساکینی سندین پنجن تو یہ محترم محترم عبدالرشید صاحب تہ کر پنن ولایت درست یعنی تہ پرس پن بچی دون شادن شاد سندر شاید محترم اس پن بشیر احمد میر صاحب بیش محمد عبداللہ خان صاحب تہ تو دشوئی گواہ یعنی تہ برو کن بچی پرسن تو گواہ تو گواہ اللہ تعالیٰ سن حکم ست نبی رحمت سن سنت مبارک ست حاضری حاضری اندر تہذی بچی امس ناؤ انجمن رشید بنت عبدالرشید بٹ ساکینی
ساکنی درین دولت آباد یون نکش سبدن اللہ تعالی سن حکم ست نبی رحمت صلی اللہ علیہ وسلم سنت مبارک ست عاشق حسین خان ولد عبدالرشید خان ساکنی نسو بدرا گڑ قاضی گنڈ بایوز مہر چھ شلش یتھ اندر ساڑ پانچ لچھ بصورت زیورات ادا گو پنژہ ساس نقد ادا گئی امی عوض چھو تھی پنہ بچی انجم رشید سن زوجت محترم عاشق حسین خان سن حق سندر بخشن بخشن چھو حض بخشن چھو حض الحمد للہ رب العالمین منچس پنس محترم اگرامی قدر عاشق حسین خان ولد عبدالرشید خان ساکن نسو بدرا گن قاضی گن یہ وکیل محترم عبدالرشید خان ولد حبیب اللہ خان ساکن نسو بدرا گن قاضی گن کم محترم اور شاعر مشتاق احمد خان ولد محمد جمال خان ساکن نسو بدرا گن قاضی گن تو یہ محترم تریم سے جہانگیر احمد بٹ ولد غلام نبی بٹ ساکن یورو خوشی پورا محترم تھی پھس پنس لڑکس دون شاد شہادت اندر تھی دشوئی گوا یعنی تھی برو کن لڑکس پرسن تھی دشوئی گوا تھی دشوئی گوا اللہ تعالی سن حکم ست نبی رحمت سنت مبارک ست دون شاد شہادت اندر اور حاضری اندر تہس گوبرس عاشق حسین خان ولد عبدالرشید خان ساکن نسو بدرا گڑ قاضی گن یہ نکاح سپدن انجم رشید بنت عبدالرشید بٹ ساکن درین دولت آباد بایوز مہر سو شلش یت اندر ساڑ پانچ لچھ بصورت زیورات ادا کر پنژہ ساس نقد ادا کر امی عوض چھو تھی انجم رشید سن زوجت محترم عاشق حسین خان سن حقس اندر قبول کرن قبول چھو کرن قبول چھو کرن الحمد للہ رب العالمین اللہم صلی علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید پروردگار عالمین ایمن کر سکون زندگی عطا عرش والے سکون زندگی کر خطا عرش والے من کر محبت زندگی عطا رب ایمن کر مویدت زندگی عطا رب خیر برکت کر خطا بلائی کر خطا رسر کر خطا ام سو خطا گئے اتنی خاص اندر تم کر معاف ام لگزش گئے تم کر معاف پروردگار امی مجلس تھپن دربار قبول انی کا تھپن دربار قبول عرش والے رب ایمن دشمنی خاندان پوشنا پان ون مایت محبت ام کرک شیر و شکر پان ون رب ایم کرک شیر و شکر پان ون عظمت والے رب ام کوڑی مز ات دورت پراران رب تہند ات شہلا مز سچ پروردگار تہند ات شہلا مز سچ پروردگار نیک جوڑ کر خطا عرش والے نیک جوڑ کر خطا رب ام نوجوان پرارن پروردگار نیک جوڑ کر خطا رب ام جوڑ شتا تا کرم ڈک پور کر خطا عرش والے ڈک پور کر خطا ثانی ام سمشیر سان رب ڈک پور کر ساتا پروردگار عالم ڈک پور کر ساتا پروردگار عالمین سان ہمشیر انسان تزن ہمشیر انسان ملت چن کور انسان حضر ہندن کورن تا ہمشیر انسان رب سارنی کرک ڈک پور راتا رب امن کورن وریو سندر سختی سختی کرک سہل تا آسان پروردگار کوڑ مالن ہز پریشانی کر دور گوبر مالن ہز پریشانی کر دور عظمت والے ربا چانے دربار شکر انزار پار یم تہ ات معاملہ سندر پریشان تیز پریشانی کر دور پروردگار عالم سون دین دنیا کر آباد رب پنے ڈیر کر سیر پانس ورے متو کس محتاج عظمت والے رب یم دور دور پڑ آمت رب سارنی یون کر پنے دربار قبول سن جائز حاجات کر روا مشکلات کر دور غم تو پریشانی کر دور محترم و سون دپن اکس شمام بیمار رب شفائی کمل کر ساتا شفائی عاجلہ کر ساتا امور رب یم تی بیمار تمن کر شفا ہسپتال کن بیمارن شفا لا علاج بیمارن شفا ام گرن اندر بیمار تمن کر شفا بچ بیمارن شفا مسترات بیمارن شفا پروردگار عالم گزرے مت تمن سارنی کر مغفرت جنت اندر کرک جائے قبر کرک پر نور میانن ارمان سان تنزن ارمان سان حضن ہندن ارمان سان رب سارنی کرک جنت اندر جائے قبر کرک پر نور لاد کرک پر نور یہ مسجد شریف بناون سندر یہ موتی کلام سخن درہم معاونت کرم استام زمین ترومت پروردگار یم تیمو اندر گزرے مت رب تو کرک جنت اندر جائے قبر کرک پر نور لاد کرک پر نور رب یم زند تھو ہدایت اس پر پروردگار تو کرک نیمل بدل عطا یہ دنیا تے کرک آباد سو دنیا تے کرک آباد رب سون سمن کر قبول سون منگن کر قبول رب یہ منگتت کر قبول یہ منگن رتت کر قبول پروردگار پنی ڈیر کر سیر پانس ورے متو کس محتاج اقول قولی هذا استغفر الله لی ولکم ولسار المسلمین آمین یا رب العالمین السلام علیکم ورحمت اللہ وبرکاتہ دشمنی خاندانن چھ میانہ طرف مبارک باد السلام علیکم